کٲشُر بوے گوٚو نا ژٕے۔ اہن حظ آ۔ مےٚ وَرٲے چھُنہٕ شاید ییٚتہِ کانٛہہ کٲشرُے، بٕے اَکھ چھُس کُنُے۔ فی الحال چھِنہٕ ییٚتہِ تِتھ پٲٹھۍ کِہیٖنۍ کٲشِر، یعنی تُہۍ ہیٚکِو وٕچھِتھ۔ السلام علیکم۔ ٹھیٖک چھِو حظ؟ ٹھیٖک چھِو حظ؟ بس دُعا ٹھیٖک۔ ہے گایز، السلام علیکم ورحمۃ اللہ۔ I hope کہِ جِگر میٲنۍ آسن سٲری ٹھیٖک۔ چوٗنٛکہِ تۄہہِ آسیو پَے بہٕ اوسُس ترٛل، تو وٕنکیٚس گوٚو مےٚ پلان اچانک کہِ بہٕ گژھٕ ٹُلِپ گاڈن، اَپٲری نیرٕ بہٕ پَتہٕ گرٕ تہِ۔ تو فی الحال چھُس بہٕ ترٛلٕے وٕنہِ۔ یہِ چھُ اَسہِ سۭتۍ روہیل بھائی۔ روہیل بھائی، کیٛاہ چھُکھ ژٕ وَنان؟ بہٕ نیرا تیٚلہِ؟ نیٖرِو سوال۔ ژٕ کر یِکھ تور کُپوارہ؟ انشاءاللہ یِمہٕ بہٕ ایٚگزام پتہٕ، انشاءاللہ۔ ایٚگزام، أمِس چھِ ایٚگزام، تو یہِ چھُ وَنان بہٕ یِمہٕ پَتہٕ ایٚگزام پَتہٕ، تو نیرا بہٕ؟ انشاءاللہ۔ بہٕ چھِ اَسہِ شاہوٗ بھائی تہِ سَمکھَن وول، یعنی سُہ چھُ پرٛاران سرینگرٕ۔ تو وِلاگ کٔرۍزیو نہٕ آزُک سِکِپ کِہیٖنۍ، وِلاگَس منٛز یی واریاہ مَزٕ۔ چارجر تُلہٕ بہٕ سۭتۍ، کیٛازِکہِ چارجر گژھِ نہٕ زٕہٕنۍ گژھُن کُنہِ جایہِ مٔشِتھ۔ یہِ چھِ آسان نٮ۪صٕف زِندگی۔ چارجر اگر روٗز رِلیٹِوَن ہٕنٛدۍ، تو پَتہٕ چھُ واریاہ مُشکِل گژھان۔ پَکھ مےٚ سۭتۍ کُپوارہ، یِکھ نا مےٚ سۭتۍ؟ کُپوارہ یِکھ نا مےٚ سۭتۍ؟ فی الحال ووتُس بہٕ لال چوک، یعنی سرینگر۔ شاہوٗ بھایِس کَرے مےٚ کال، سُہ چھُ وَنان بہٕ ہٮ۪کہٕ نہٕ یِتھ کِہیٖنۍ، کیٛازِکہِ تٔمِس پیٚیہِ تھوڑا ایمرجنسی کٲم۔ تو ییٚتہِ چھِ کھسُن بیٚکِس گاڑِ، یعنی ٹُلِپ گاڈن تام۔ وٕنہِ لَگہِ ٹایم اَسہِ توٚتَتھ تام، تُہۍ روٗزِو اَسہِ سۭتۍ جُڑِتھ، بٕتھِ چھِ واریاہ مَزٕ یِنہٕ وول۔ لال چوک کھوٚتُس بہٕ بیٹری آٹوَس، یعنی وٕنہِ لَگہِ اَسہِ تھوڑا ٹایم ٹُلِپ گاڈن تام۔ ڈَلَس تام چھِ مےٚ گژھُن، یعنی ڈَلَس نِش چھِ بیٚکِس گاڑِ کھسُن۔ بَس کوٗتاہ ٹایم لَگہِ اَسہِ تور تام وٕنہِ؟ ڈَلَس تام؟ 4 مِنَٹ، ہا؟ وٕنہِ لَگہِ تقریٖباً 5 مِنَٹ اَسہِ ڈَلَس تام، تَتہِ پٮ۪ٹھ چھِ بیٚکِس گاڑِ کھسُن۔ فی الحال چھُس بہٕ پَکان ٹُلِپ گاڈن کُن، یعنی لال چوک اوسُس بہٕ، آٹوٗ وٲلۍ ووٚن تَتہِ لال چوک 600 رۄپیہِ دِ ژٕ ٹُلِپ گاڈن تام۔ مےٚ ٹُلِپ گاڈن تام لٔگۍ مےٚ خٲلی 70 رۄپیہِ۔ یِم چھِ لوٗٹان یِم آٹوٗ وٲلۍ ییٚتہِ، یعنی یِم چھِ منٛگان کِراے بَلاے اَکھ۔ اگر وۄپَر آسہِ بیٚیہِ کُنہِ علاقُک، بہٕ چھُس کۄپواریُک، مگر أمِس اوس نہٕ پَے کہِ بہٕ چھُس کۄپواریُک۔ کۄپوارِ گٔے زیادَے چالاک۔ ٹھیٖک چھُ حظ؟ بیٚیہِ؟ کٲشُر بوے گوٚو نا ژٕے۔ اَہَن حظ آ۔ ٹھیٖک چھُ، ویٖڈیو چھُس بہٕ وٕچھان۔ شُکریہ حظ۔ اَوا، اَتہِ ما آسہِ ژٕ وَنُن۔ ییٚتٮ۪تھ چھِ ٹِکَٹ پٮ۪وان ژَٹٕنۍ، تُہۍ ہیٚکِو وٕچھِتھ۔ ٹُلِپ گاڈن کوٚر مےٚ اِنٹَر، تُہۍ ہیٚکِو وٕچھِتھ ٹُلِپ گاڈن۔ تۄہہِ ہاوو بہٕ بیک وِیو تہِ وٕنہِ۔ کٲشِر چھِنہٕ یَپٲرۍ زیادٕ آز کِہیٖنۍ، کیٛازِکہِ آز چھِ ماہِ رمضان، عیٖد پَتہٕ آسَن ییٚتہِ واریاہ کٲشِرۍ۔ تُہۍ ہیٚکِو وٕچھِتھ ٹُلِپ۔ وٕنہِ چھِ واریاہَس ٹایمَس یَلَے، یعنی وۄنۍ مۄکلہِ ماہِ رمضان، وۄنۍ یِن یور واریاہ کٲشِرۍ، کیٛازِکہِ ماہِ رمضانَس ٲسۍ نہٕ تِتھ پٲٹھۍ یِوان یور کٲشِرۍ کینٛہہ۔ ییٚتہِ کَرٕ ہا بہٕ سرٛان، مگر کیٛاہ یار، ییٚتہِ چھِ سٲری وٕچھان، اَتھ کَرٕ ہا بہٕ سرٛان ییٚتہِ۔ ییٚتہِ چھُنہٕ کٲشُر کٕہٕنۍ مےٚ وَرٲے، شاید چھُس بٕے اَکھ ییٚتہِ کٲشُر، بیٚیہِ چھُنہٕ کٕہٕنۍ تہِ۔ مےٚ وَرٲے چھُنہٕ شاید ییٚتہِ کانٛہہ کٲشرُے، بٕے اَکھ چھُس کُنُے زوٚنُے ذرا یور آمُت۔ ییٚلہِ عیٖد مۄکلہِ، یورٕ یِن پَتہٕ واریاہ کٲشِرۍ۔ فی الحال چھِنہٕ ییٚتہِ تِتھ پٲٹھۍ کِہیٖنۍ کٲشِرۍ، یعنی کھٮ۪مو زَن کینٛہہ، کھٮ۪تھ تہِ ہٮ۪کو نہٕ آز کِہیٖنۍ۔ ییٚتہِ چھِ ڈِفرَنٛٹ کَلَر ٹُلِپٕز، أڑۍ چھِ وایِٹ، أڑۍ چھِ ریڈ۔ تُہۍ ہیٚکِو وٕچھِتھ بیوٗٹِفُل کیٛاہ چھِ یَپٲرۍ، وِیو کیٛاہ چھِ ییٚتیُک۔ یہِ گوٚو یَپٲرۍ ٹُلِپ گاڈَن، تو یَپٲرۍ گوٚو یہِ باٹنِکَل گاڈَن۔ ٹُلِپ ہیٚکِو تُہۍ وٕچھِتھ، بیوٗٹِفُل ٹُلِپ کیٛاہ چھِ، الگ الگ کَلَر چھِ یِمَن۔ وایِٹ کَلَر ہیٚکِو تُہۍ وٕچھِتھ۔ آپ کہاں سے ہو؟ ہم چھتیس گڑھ۔ چھتیس گڑھ۔ درگ سے۔ پہلی بار کشمیر آئے یا اس سے پہلے بھی؟ نہ نہ، یہ فرسٹ ٹائم ہے ہمارا۔ فرسٹ ٹائم، کیسا لگا ہمارا کشمیر؟ بہت سندر۔ آج ہمارا فرسٹ ڈے ہے۔ آج ہی آئے آپ؟ جی جی۔ ٹولپ گارڈن کیسا لگا؟ یہ تو زبردست ہے۔ کوئی میسج باہر کے لوگوں کے لیے؟ ہاں، ونس اے ایئر بلومنگ ہے تو ایک بار آنا چاہیے سرینگر گھومنے کے لیے۔ ٹیولپ گارڈن میں اگر آپ سمر سیزن پہ آ رہے ہیں تو ٹیولپ گارڈن جب بھی اوپن ہو رہا ہے تو اس ٹائم پہ ضرور وزٹ کریں۔ ونٹر پہ سرینگر کچھ ڈفرینٹ ہے، بٹ سمر کا یہ بیسٹ ٹائم ہے۔ السلام علیکم۔ ٹھیٖک چھِو حظ؟ ٹھیٖک چھِو حظ؟ صحت چھِ ٹھیٖک؟ اَصٕل پٲٹھۍ؟ بَس دُعا۔ ٹھیٖک۔ کَتہِ چھُو جِگر روزان؟ کُپوارِ روزان۔ اچھا، کُپوارے چھِو تُہۍ روزان، پننہِ ڈِسٹرکٕکۍ۔ کَتھ جایہِ؟ کُپوارہ گُشی۔ اچھا، گُشی۔ پننہِ سایڈٕ روزان۔ آ، پننہِ سایڈٕ۔ یَتھ منٛز یی الگٕے مَزٕ سرٛان کَرنَس۔ اوہ، what a beauty. وٕنکیٚنَس چھُس بہٕ پرٛاران شاہوٗ بایَس، یعنی تٔمۍ کٔر کال، ووٚنُن، ٹیوٗلِپ گارڈن ہٮ۪کہٕ نہٕ بہٕ ژےٚ سۭتۍ یِتھ کِہیٖنۍ، مگر توتہِ سَمکھو۔ تٔمۍ ووٚن، اَتی پرٛار ژٕ یار نیٚبرٕ کَنۍ، بہٕ چھُس ییٚتی پرٛاران ڈَلَس نِش وٕنکیٚنَس۔ وٕنہِ آوٕے نہٕ یار، 5 مِنَٹ گٔے مےٚ ییٚتَتھ۔ شاہوٗ باے آو، وَلَے وارٕ وارٕ ییٖزِ۔ ژٕ چھُکھا ٹھیٖک چھُکھا؟ بَس، ژٕ بوزناو۔ اَپٲرۍ ہا، ہٮ۪س تہِ منٛز باغ یہِ۔ رایل۔ بیٚیہِ بوزناو ژٕ یار۔ ٹھیٖک پٲٹھۍ چھا ما؟ بس ہا کَڑان اَصٕل پٲٹھۍ۔ ژٕ کیٛازِ آوُکھ نہٕ اَسہِ سۭتۍ کینٛہہ؟ تھوڑا گوٚو لیٹ، وۄنۍ درٛاوُس بہٕ ٹُلِپ گارڈنہٕ واپَس یعنی گَرٕ۔ مےٚ چھُ کُپوارہ واتُن، تَوَے تور تام چھُ واریاہ ٹایم لَگان۔ باقی مےٚ چھُ اُمید تۄہہِ آسِوٕ آزُک ویٖڈیو پَسنٛد آمُت۔ اگر ویٖڈیو پَسنٛد آسِوٕ آمُت، ویٖڈیو چھُ کَرُن لایِک۔ اگر یوٗٹیوٗب چَنلہِ پٮ۪ٹھ چھِ وٕچھان، یوٗٹیوٗب چَنل چھِ کَرٕنۍ سَبسکرایب۔ اگر فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان، فیس بُک پیج چھِ کَرُن فالو۔ بیٚیہِ چھِ یِتھَے پٲٹھۍ تھاوُن سپوٹ جٲری۔ وۄنۍ دِیِو بٲیِس اِجازت۔ خدا حافظ۔